الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ درجہ ہفتم۔ راتھ ٲسۍ أسۍ پران گوٚبرو کہ اصل، بھلے اور برے کی پہچان، کہ اصل انسان تہٕ خراب انسانس کیٛاہ پہچان چھِ۔ اصل انسان کٔمِس ونو أسۍ، خراب انسان کٔمِس ونو أسۍ۔ یُس یہِ خراب انسان چھُ، یہِ کٕم کامہِ چھُ کران، یُس یہِ اصل انسان چھُ، یہِ کٕم کامہِ چھُ کران۔ تہٕ آز چھِ اَمِکۍ کوسچن، سوالات چھِ اَسہِ اَمِکۍ۔ گۄڈٕ سمجھو أسۍ سوال، پتہٕ وٕچھو أسۍ یِمن کیٛاہ ہٮ۪کو أسۍ جواب دِتھ۔ بھلے آدمی کیسے ہوتے ہیں؟ سوال چھُ گۄڈٕنیُک کہِ یِم ہسا یِم اصل انسان چھِ، یِم کِتھۍ چھِ آسان، یِمن منٛز کٕم خصوٗصیت آسان؟ بھلے آدمی سادہ مزاج رکھتے ہیں۔ یِم گۄڈٕنیتھٕے یِم اصل انسان چھِ آسان، یِم چھِ آسان سادٕ مزاج۔ یِمن چھُ آسان مزاج، یِم چھِ سادٕ مزاج آسان۔ خدا کی دی ہوئی نعمتوں پر راضی ہوتے ہیں۔ یہِ یِمن اللہ تعالیٰ ہن دیُتمُت چھُ، تِمن نعمتن پٮ۪ٹھ کیٛاہ چھُ یِم؟ یِم چھِ تِمن پٮ۪ٹھ رٲضۍ روزان۔ یِم چھِنہٕ خۄدایس شکایت تہٕ شِکوٕ کران کِہیٖنۍ۔ دنیا کی خواہشوں سے آزاد رہتے ہیں۔ یِتھ کٔنۍ مےٚ راتھ تہِ ووٚن کہِ دُنیاہٕچ خوٲہِش چھِنہٕ یِمن منٛز آسان، آسان چھےٚ، مگر تِژٕے ییٚمہِ سۭتۍ یِمن ضروٗریاتِ زندگی پوٗرٕ گژھان چھِ۔ تَمہِ علاوٕ چھِنہٕ یِمن آسان خٲہِشات۔ اور ہر حال میں، یِم چھِ پرٛٮ۪تھ حالس منٛز روزان خۄش۔ اگر اللہ تعالیٰ دِیہِ، تتھ منٛز تہِ خۄش آسان، اگر اللہ تعالیٰ کینٛہہ نِیہِ، تتھ منٛز تہِ چھُ یِم خۄش روزان۔ تِکیٛازِ یِمن چھُ ایٖمانٕے یِہوٚے آسان، خیرہ و شرہ من اللہ تعالیٰ، چاہے خٲر ٲسۍتن یا شر، یہِ چھُ سورُے خۄداے سٕنٛدِ طرفہٕ۔ بغض اور حسد، بیٚیہِ اکھ أکۍ سُنٛد کیٖنہٕ تھاوُن، اکھ أکۍ سٕنٛز نعمت وٕچھِتھ انسانس شرارت کھسُن۔ حسد چھِ ونان، ییٚلہِ أسۍ کٲنٛسہِ ہٕنٛز نعمت وٕچھو، پتہٕ واتہِ اَسہِ دِلس منٛز تٔمِس کہِ خۄدایا، أمِس گوٚژھ یہِ زوالِ نعمت، أمۍ سٕنٛز نعمت گٔژھ ختم گژھٕنۍ۔ سُہ چھُنہٕ یِمن منٛز آسان کینٛہہ، کہِ بیماریوں سے دور رہتے ہیں، یِم چھِ یِمو بیماریو نِش روزان دوٗر۔ دوٚیِم چھُ برے لوگوں کی کیا پہچان، یُس تۄہہِ بُرٕ لوٗکھ پٔرِو اَتھ منٛز، تِم کِتھۍ چھِ آسان؟ برے لوگوں کے دل حسد سے، یِم یِم بُرٕ اِنسان چھِ آسان، یِہٕنٛدۍ دِل کیٛاہ چھِ آسان؟ حسدٕ سۭتۍ بٔرِتھ۔ یِمن منٛز چھِ دِلن منٛز صرف آسان حسد، لوٗکن ہُنٛد بغض۔ دوسروں کو ہمیشہ تک، بیٚیہِ چھُ یِم دوٚیِم باقی لوٗکھ چھِ آسان، تِمن چھُ یِم ہمیشہ واتناوان تکلیف۔ دوسروں کی غیبت کرنا، بیٚین لوٗکن ہٕنٛز غٲبت کرٕنۍ، پتہٕ کَنۍ نۄکتہٕ چیٖنی کرٕنۍ، تُہُنٛد بُرٕ بل گٔنٛزراوُن، جھوٹ بولنا، اَپُز وَنُن، گالی گلوچ کرنا، لیٚکھ لیٚکھ کرٕنۍ، ان کا روز کا مشغلہ ہے، یہِ گٔے یِمن پرٛٮ۪تھ دۄہٕچ کٲم۔ یہِ ہٮ۪کو، یہِ ووٚن مےٚ اوٚتامَتھ تہِ، أسۍ ہٮ۪کو اَتھ اَمہِ علاوٕ تہِ، اگر کٲنٛسہِ کیپسٹی آسہِ، سُہ ہیٚکہِ اَمہِ علاوٕ تہِ بڑٲیِتھ۔ برے لوگوں کی صحبت، دَپان اگر أسۍ بُرٕ لوٗکن ہٕنٛدِ صحبتس منٛز بیٚہمو، اَسہِ کیٛاہ نۄقصان گژھِ؟ برے لوگوں کی صحبت سے آپ ہمیشہ تکلیف ہی اٹھا۔ اگر تُہۍ بُرٕ لوٗکن ہٕنٛدِ صحبتس منٛز بِہِو، تۄہہِ پیٚیو ہمیشہ کیٛاہ تُلُن؟ ہمیشہ پیٚیو تۄہہِ تکلیفٕے تُلُن۔ نیک لوگ اپنے دشمنوں کے ساتھ کیسا سلوک کرتے ہیں؟ اگر نیک لوگ چھِ آسان، تِم کیٛاہ چھِ پننٮ۪ن دُشمنن سۭتۍ سلوک؟ نیک لوگ اپنے دشمنوں کے ساتھ بھی اچھا سلوک کر، تِم چھِ تِمن سۭتۍ تہِ اصل سلوک۔ وۄنۍ چھِ أمۍ لیکھمٕتۍ متضاد، متضاد گوٚو ضد۔ اللہ تعالیٰ ہن یُس تہِ دُنیاہس منٛز چیٖز اوٚنمُت چھُ، تتھ چھُس اپوزِٹ تھوٚومُت ضروٗری۔ دپان کیٛازِ؟ دپان اَمہِ سۭتۍ ہسا چھِ چیٖزن ہٕنٛز اہمیت اَسہِ برونٛہہ کنہِ ظٲہِر۔ اگر دۄہ آسہِ ہے، راتھ آسہِ ہے نہٕ کِہیٖنۍ، تیٚلہِ ٲس نہٕ دۄہس اہمیت۔ اگر کرٛہُن تہِ آسہِ ہے، سفید آسہِ ہے نہٕ کِہیٖنۍ، تیٚلہِ ٲس نہٕ کرٛہنِس سفیدس کانٛہہ اہمیت کِہیٖنۍ۔ اگر تاپھ آسہِ ہے، روٗد آسہِ ہے نہٕ کِہیٖنۍ، تیٚلہِ آسہِ ہے نہٕ روٗدس یا تاپس پنٕنۍ اہمیت کِہیٖنۍ۔ وٕچھتو تُہۍ، أمۍ چھُ اکھ لفظ دیُتمُت نظر ییٚتٮ۪ن نیک، اَتھ کیٛاہ یی ضد؟ بد۔ اصل انسان، خراب انسان۔ أمۍ چھُ دیُتمُت اچھا، اچھٲیی تہِ چھِ دُنیاہَس منٛز، بُرا، بُرٲیی تہِ چھِ۔ ٹھیٖک؟ أمۍ چھُ دیُتمُت جدید، جدید گوٚو نوٚو، اَتھ لیکھو أسۍ قدیٖم، قدیٖم گوٚو پرٛون۔ ٹھیٖک؟ شاباش۔ اَمہِ پَتہٕ کیٛاہ سا چھُ آسمان؟ آسمانَس لیکھو زمیٖن۔ ٹھیٖک؟ زٔمیٖن نہٕ کینٛہہ، زمیٖن۔ شاباش۔ اَمہِ پَتہٕ کیٛاہ سا چھُ چاند؟ چاند، اَتھ چھُ ضد سوٗرج۔ چاند، سوٗرج۔ شاباش۔ جھوٹ، جھوٹ یا وَنہِ اِنسان اَپُز، نَتہٕ وَنہِ پوٚز، سچ۔ ٹھیٖک؟ شاباش۔ صحت مند، صحت مند۔ بیمار، یا آسہِ اِنسان صحت مند، نَتہٕ آسہِ خۄدا دِیِن نجات بیمار۔ تو اس کے بعد انہوں نے دیا ہے طاقتور۔ طاقتور، طاقتورس گوٚو کمزور، کمزور۔ اَمہِ پتہٕ چھُ امیر، امیرس گوٚو غریٖب۔ ٹھیٖک، امیر، غریٖب۔ عورت، عورت اوس نہٕ یتھ منٛز لیکھُن کینٛہہ، یہِ چھُ مذکر مؤنثس منٛز، أمۍ چھُ لیوٗکھمُت، أسۍ لیکھوس وۄنۍ عورتس مرد۔ ٹھیٖک، یہ ہے آپ کے سوالات۔ یِم سوال اصل پٲٹھۍ کرٕنۍ یاد، وٕچھُن، اگر کُنہِ جایہِ کینٛہہ پریشٲنی گژھِ تہٕ سُہ وَنہِ۔